السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز آیہِ أسۍ وارِ منٛز، تُہۍ وٕچھِو، أسۍ کَڑو وۄستہٕ ہاکھ۔ أزِچ ریسِپی چھِ سٲنۍ وۄستہٕ ہاکھ ریسِپی۔ أسۍ کَڑو یہِ، یُس بوٚڑ بوٚڑ آسہِ گوٚمُت، سُے کَڑو۔ تُہۍ وٕچھِو، اَسہِ کوٚڑ یہِ، یوٗتاہ اَسہِ ضوٚرَتھ اوس۔ تہٕ وۄنۍ کَرون یہِ صاف۔ اَتھ چھُنہٕ پٮ۪وان زیادٕ یہِ کَرُن کِہیٖنۍ، اَتھ چھُ پٮ۪وان بَس یِم سٹٮ۪م، یِم موٗل چھِ اَمِکۍ، یِہوٚے چھُ پٮ۪وان اَتھ ژَٹُن۔ تُہۍ ہیٚکِو وٕچھِتھ یِتھ کٔنۍ۔ یِم کٔرۍ اَسہِ صاف تہٕ وۄنۍ چھَلوکھ أسۍ یِم اَصٕل پٲٹھۍ آبَس منٛز دۄیہِ ترٛیٚیہِ گرٛایہِ، تاکہِ اَتھ نیرِ یہِ سٲرٕے سٮ۪کھ آسہِ اَتھ یا میٚژ آسہِ، سۄ نیرِ اَصٕل پٲٹھۍ نٮ۪بَر اَتھ۔ چھٔلِتھ تھاوُن أسۍ أکِس چھانہِ منٛز، تاکہِ اَتھ پٮ۪ٹھ پیٚیہِ سورُے آب۔ یہِ آب گژھِ اَصٕل پٲٹھۍ ڈرٛین گژھُن۔ تَمہِ پَتہٕ کَرون أسۍ یہِ فرٛاے۔ تیٖل کَرو گرم، تَتھ منٛز ترٛاوو وۄنۍ یہِ وۄستہٕ ہاکھ۔ یہِ ترٛوو اَسہِ اَتھ منٛز تہٕ دِمو أسۍ اَتھ پھیُر۔ کَرُن اَصٕل پٲٹھۍ فرٛاے۔ یوٗتاہ یہِ اَتھ تٔلیُن لَگہِ، تیوٗتاہ گژھِ یہِ، نیرِ اَتھ آب نٮ۪بَر، بیٚیہِ ژَمہِ یہِ۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ کوٗتاہ ژَمیو۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ نوٗن چَمچہٕ اَکھ، تاکہِ اَتھ نیرِ یہِ آب یُس چھُ اَتھ منٛز آسان، یہِ ژھٕنہِ اَصٕل پٲٹھۍ نٮ۪بَر۔ ڈَکَن دِتھ تھاوُن کینٛژھس ٹایمَس، تُہۍ ہیٚکِو وٕچھِتھ، اَتھ درٛاو سورُے آب نٮ۪بَر۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ چھِ نیران یہِ ریڈ کَلَر آب نٮ۪بَر چھُ اَتھ نیران۔ بیٚیہِ ترٛوو اَسہِ اَتھ رُہَن دٔگِتھ اَکھ چَمچہٕ، یہِ تہِ کَرُن مِکٕس اَتھ سۭتۍ اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ مصالہٕ، مَرژٕوانٛگَن اَکھ چَمچہٕ۔ اَتھ چھِنہٕ پٮ۪وان ہُم مصالہٕ ترٛاوٕنۍ کِہیٖنۍ، یہِ چھُ آسان گرم واریاہ کھٮ۪نہٕ خٲطرٕ، تَوَے چھِ پٮ۪وان اَتھ کَمٕے ترٛاوٕنۍ، یِم بیسِک مصالہٕ چھِ، یِمَے چھِ پٮ۪وان اَتھ ترٛاوٕنۍ۔ بیٚیہِ ترٛاووس لیٚدٕر تھوڑا سا، تُہۍ ہیٚکِو یہِ سِکِپ تہِ کٔرِتھ، کینٛہہ چھِنہٕ لیٚدٕر ترٛاوان کِہیٖنۍ، اَسہِ ترٛٲو تھوڑا سا۔ وۄنۍ ترٛاووس آب، کَرُن اَصٕل پٲٹھۍ مِکٕس، تاکہِ یِم مصالہٕ دَزَن نہٕ کِہیٖنۍ۔ تھاووس ڈَکَن دِتھ 2-3 مِنٹَن۔ تُہۍ ہیٚکِو وٕچھِتھ، اَتھ درٛاو سورُے آب نٮ۪بَر اَصٕل پٲٹھۍ۔ تَمہِ پَتہٕ ترٛاوو أسۍ اَتھ زامُت دۄد اوٚڑ کَپ۔ اَمہِ سۭتۍ چھِ، یُس یہِ وۄستہٕ ہاکھ چھِ، یہِ چھِ آسان واریاہ گرم کھٮ۪نہٕ خٲطرٕ۔ اَمہِ سۭتۍ چھِ، ییٚلہِ دۄد ترٛاوو أسۍ اَتھ، زامُت دۄد، اَمہِ سۭتۍ چھِنہٕ یہِ اِزا واتناوان کِہیٖنۍ، ییٚلہِ أسۍ کھٮ۪مو۔ بیٚیہِ چھِ اَتھ ٹیسٹ تہِ واریاہ اَصٕل گژھان۔ تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ وۄنۍ ترٛوو اَسہِ اَتھ بٲدیان اَکھ چَمچہٕ۔ تھاوُن ڈَکَن دِتھ، یوٚتام یہِ اَتھ ژَمہِ تھوڑا سا۔ تُہۍ ہیٚکِو وٕچھِتھ، یہِ وۄستہٕ ہاکھ چھُ گوٚمُت اَصٕل پٲٹھۍ تیار۔ وۄنۍ کَرون یہِ سٔرو۔ یہِ چھِ واریاہ زیادٕ ٹیسٹی بَنان، تُہۍ کٔرۍزیو اَکہِ پھِرِ ضروٗر ٹرٛاے یہِ ریسِپی۔ اُمید چھِ کہِ تۄہہِ آسیو ویٖڈیو پَسنٛد آمُت۔ اللہ حافظ۔